میون جوان، میون بزرگ، میون بیٚنہِ، میون نوجوان، أزکِس دۄہس منٛز کیٛاہ کران؟ یُتھُے نوٚو ؤری واتان، نوٚو ؤری سیلیبریشن کران، از واتان گلمرگہِ اندر، از واتان پہلگامس اندر، از واتان سۄنمرگہِ اندر۔ یِم اسلامس منٛز پاپ چھِ کران، مگر یِم اسلام خٲطرٕ تکلیف کٔرۍ صحابہ کرامو برداشت۔ ییٚمہِ سۭتۍ صدیق اکبر پننہِ جسمس خوٗن گوٚو جٲری، تیٚلہِ تہِ ترٛووُن نہٕ دامانِ محمد رسول اللہ۔ کِہیٖنۍ تہِ ترٛووُن رسول کریم سُنٛد دامن کینٛہہ۔ بس روٗد مکہ معظمس منٛز کھڑا۔ یِم تکلیف کٔرۍ برداشت سیدنا صدیق اکبرن کمہِ خٲطرٕ؟ اسلام کہِ بقا خٲطرٕ۔ لیکن میون جوان، میٲنۍ بیٚنہِ، یِم نیران، سٲری جوان چھِنہٕ ہِوی کینٛہہ، سارے بیٚنہِ چھِنہٕ ہِشے کینٛہہ، سٲری بزرگ چھِنہٕ ہِوی کینٛہہ، لیکن یِم اسلامس تُلپار کران، یِم اسلامس ملیا میٹ کران، یِم اسلامُک شان ہٮ۪وان، کیٛاہ کران؟ برباد ہٮ۪وان کران، اسلام یژھان بدنام کران۔ تِمن بیٚنٮ۪ن دِمہاو درس، تِمن بیٚنٮ۪ن دِمہاو أسۍ آلو۔ یہِ تعلیٖم دِژ نہٕ رسول کریم صلی اللہ علیہ وسلم کینٛہہ، یہِ تعلیٖم دِژ سیدنا صدیق اکبر کینٛہہ، میٲنۍ بیٚنہِ، یہِ تعلیٖم دِژ نہٕ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا کینٛہہ، یہِ تعلیٖم دِژ نہٕ رسول کریمن کینٛہہ۔ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ غٲر محرمس سۭتۍ کتھ کٔرِتھ کینٛہہ، أسۍ ہٮ۪کو نہٕ غٲر محرمس روے ہٲوِتھ کینٛہہ، تیٚلہِ کروا غٲر محرمس سۭتۍ ڈسکو؟ میانہِ جوان، تۄہہِ آسہِ وٕچھمُت سوشل میڈیاہس منٛز یہِ نیو ایئر سیلیبریشن کتہِ آو؟ ییٚلہِ نہٕ باقین چیٖزن اجازت، صحابن چھا منومُت کٲنٛسہِ نوٚو ؤری؟ کٲنٛسہِ کوٚرا نوٚو ؤری شیئر؟ بس ہیٚچھنٲوۍ رسول کریمن نَیہِ ؤریُک دعا، بس دعا کٔرِو۔ مگر اگر أسۍ وٕچھو، اَسہِ چھُ سون اسلٲمی ؤری یُس چھُ، سُہ چھُ محرم پٮ۪ٹھ سٹارٹ گژھان۔ سون ؤری چھُنہٕ جنوری پٮ۪ٹھ سٹارٹ گژھان۔ اگر انگریزی بطور ونو أسۍ جنوری پٮ۪ٹھ گوٚو سٹارٹ، مگر سون رٮ۪تھ چھُ محرم الحرام پٮ۪ٹھ سٹارٹ گژھان۔ یہِ تعلیٖم دِژ نہٕ صحابہ کرامو، کٲنٛسہِ چھُنہٕ منومُت نوٚو ؤری۔